بسم اللہ الرحمن الرحیم۔ اول سول، اول سول، اول سول۔ کھیوٚن، متوازن، کھٔج، بٲچھ، بے ترتیب، تٔر، تٔر، تٔر۔ ٹھیٖک چھا؟ کلاس روٗمَس منٛز، کلاس روٗمَس، ماسٹر جی، عدنان، ژٕ کُنہٕ اوسُکھ راتھ سکوٗل آمُت؟ عدنان، سر، مےٚ اوس نہٕ صحت ٹھیٖک۔ ماسٹر جی، خبر کیٛاہ اول سول ٲسی کھیوٚمُت؟ عدنان، سر، بہٕ اوسُس اوترٕ مٲلَس گوٚمُت۔ تورٕ یِتھ کوٚرنم نرٮ۪ن زنٛگن دود۔ تۭر تہِ ٲسٕم کھسان۔ تۭر تہِ ٲسٕم کھسان۔ ماسٹر جی، تتہِ ما کھیوٚوتھ اول سول؟ تتہِ ما کھیوٚوتھ اول سول؟ فی الحال پرو أسۍ ییٖژہن۔ اول سول کیٛاہ گوٚو؟ اول سول گوٚو چدٕ پدٕ کھیوٚن، چدٕ پدٕ کھیوٚن۔ تۄہہِ چھا کتھ یِوان سمجھ؟ یہِ چھُ ژوٗرمہِ جمٲژ ہُنٛد سبق، اول سول۔ اول سول گوٚو چدٕ پدٕ کھیوٚن۔ کھیوٚن چھُو تۄہہِ پَیی، کھیوٚن چھُ کھٮ۪نَس وَنان۔ مُتوٲزِن گوٚو یَتھ منٛز توازُن آسہِ۔ کھٔج، کھٔج چھُو تۄہہِ پَیی، یہِ چھُ بَنان تِلہٕ گۄگلَس، یہِ چھِ چاروایَن دِوان، ٹھیٖک چھا؟ بٲچھ گٔے، یُس أسۍ پَن چھُ وَلان، سُہ پَن ہٮ۪تھ یُس پَتہٕ سُہ ہوٚکھ چھُ آسان سُہ لٔنٛڈ، تَتھ چھِ وَنان بٲچھ۔ بے ترتیٖب گوٚو ترتیٖب وَرٲیی، ٹھیٖک چھا؟ تۭر گٔے تۭر کھسٕنۍ۔ یہِ چھُ کلاس روٗمَس منٛز ماسٹر جی وَنان عدنانَس، یِتھ پٲٹھۍ رُٹین أسۍ تہِ چھِ پرٛژھان، یُس نہٕ شُر کالہٕ یی، صُبحَس چھِ أسۍ أمِس وَنان، "وَن سا گوٚبرا، ژٕ کیٛازِ اوسُکھ نہٕ راتھ سکوٗل آمُت؟ وَن سا گوٚبرا، ژٕ کیٛازِ اوسُکھ نہٕ راتھ سکوٗل؟" یِتھَے پٲٹھۍ چھُ یہِ ماسٹر جی پرٛژھان عدنانَس، "ژٕ کُن اوسُکھ راتھ سکوٗل آمُت؟ یعنی راتھ کیٛازِ اوسُکھ نہٕ ژٕ سکوٗل آمُت؟" عدنان چھُس وَنان، "سر، مےٚ اوس نہٕ صحت ٹھیٖک۔" یِتھ پٲٹھۍ تۄہہِ تہِ اگر گرِ چھُو بیٚہوان کالہٕ، صُبحَس چھُو ماسٹر جی پرٛژھان، "ؤنِو سا گوٚبرو، راتھ کیٛازِ ٲسِو نہٕ سکوٗل آمٕتۍ؟" تُہۍ چھِوس دَپان، "مےٚ حظ اوس دود پانَس، نَتہٕ چھُ ماجہِ آسان، نَتہٕ چھُ مٲلِس آسان، نَتہٕ چھُ سالَس آسان گٔمٕتۍ۔" یعنی کینٛہہ نَتہٕ کینٛہہ ہیٚیِتھ چھُو تُہۍ کران، یہِ پَتہٕ ماسٹرَس وَنان، ٹھیٖک چھا؟ یا کانٛہہ کٲم چھِ آسان اِنسانَس پیٚمٕژ یا بٮ۪مار چھُ گژھان، ٹھیٖک چھا؟ ماسٹر جی، خبر کیٛاہ اول سول ٲسی کھیوٚمُت؟ ماسٹر جی وَنان أمِس، خبر کیٛاہ ٲسی کھیوٚمُت؟ ہاں، چدٕ پدٕ ٲسی کھیوٚمُت، تَوَے آسَکھ بٮ۪مار گوٚمُت، تَوَے آسَکھ بٮ۪مار گوٚمُت۔ عدنان چھُس وَنان، سر، بہٕ اوسُس اوترٕ مٲلَس گوٚمُت۔ مٲلہٕ چھُنہ لگان؟ ہاں؟ یِمن ییٚتہِ چھِنہ یِم زیارتہٕ آسان، اَتہِ چھُ لگان مٲلہٕ۔ ہاں؟ بَجن بَجن زیارتن پٮ۪ٹھ، یِمن جاین چھُ لگان مٲلہٕ، چھُنہ؟ تُہۍ چھِوا گٔمٕتۍ زانٛہہ مٲلَس؟ مٲلہٕ چھُ لگان، ٹھیٖک چھا؟ اچھا، تورٕ یِتھ کوٚرنم نرٮ۪ن زنٛگن دود، تۭر تہِ ٲسٕم کھسان، ٹھیٖک چھا؟ یعنی تورٕ ییٚلہِ بہٕ آس، ییٚمہِ مٲلہٕ پتہٕ ییٚلہِ بہٕ آس، مےٚ کوٚرُن نرٮ۪ن زنٛگن دود تہٕ تۭر تہِ ٲسٕم کھسان۔ یہِ وَنان عدنان پننِس ماسٹر جی یَس۔ ماسٹر جی چھُس وَنان، "تَتہِ ما کھیوٚوُتھ اول سول، یعنی تَتہِ ما کھیوٚوُتھ چدٕ پدٕ، ہاں، بلاے جفا ما کھیوٚوُتھ تَتہِ؟" یِتھ پٲٹھۍ أسۍ تہِ چھِ وَنان، "ہے، خبر کیٛاہ بلایا چھِ کھیٚمٕژ، ہاں؟ چدٕ پدٕ۔" ٹھیٖک چھا؟ ٹھیٖک چھا گوٚبرا؟ آز گوٚو یُتُے، نٔیِس پٮ۪ٹھ وٕچھو اَمہِ علاوٕ، ٹھیٖک چھا؟ بہٕ پَرٕ بیٚیہِ اَکہِ لَٹہِ، تُہۍ تھٲیِو خیال۔ اول سول، کھیوٚن، مُتوٲزِن، کھٔج، بٲچھ، بے ترتیٖب، تۭر۔ کلاس روٗمَس منٛز ماسٹر جی، عدنان، ژٕ کُن سے اوسُکھ راتھ سکوٗل آمُت؟ عدنان، سر، مےٚ اوس نہٕ صحت ٹھیٖک۔ ماسٹر جی، خبر کیٛاہ اول سول ٲسی کھیوٚمُت؟ عدنان، سر، بہٕ اوسُس اوترٕ مٲلَس گوٚمُت۔ تورٕ یِتھ کوٚرنم نرٮ۪ن زنٛگن دود، تۭر تہِ ٲسٕم کھسان۔ ماسٹر جی، تَتہِ ما کھیوٚوُتھ اول سول؟ آ، باقٕے ہن پَرو صُبحَس۔